इस वीडियो को सदका जारिया समझकर शेयर। گُلاب چھُ۔ یہِ چھُ وٕنکیٚس زندگی تہٕ موتُک جنگ لڑان دہلی ہٕنٛدِس فورٹِس ہاسپٹلس منٛز۔ اَسہِ ماجہِ کوٚر اَسہِ ودان ودان فون۔ کرٛیٚہنہٕ ماز چھُ ژھٮ۪نان، ییٚلہِ أسۍ یِم ماجہِ بے بس چھِکھ وٕچھان۔ یہِ بچہِ چھُ أکِس ووکھٕ بٮ۪مارِ منٛز مُبتلا گوٚمُت، ییٚمہِ خٲطرٕ اکھ کثیٖر رقم چھِ ضروٗرت۔ یہِ بیٚنہِ چھِ وٕنکیٚس بے سہارا۔ آس چھس کٔشیٖرِ ہٕنٛدِس عوامس پٮ۪ٹھ۔ أمِس بیٚنہِ ہٕنٛز سٹوری بوٗزیو وٲنجہِ ہٕنٛدیو کنو۔ أمۍ چھُ أکِس بچس ٹرانسپلانٹ کوٚرمُت۔ یہِ اوسمُت چھُ زر، زٔمیٖن، زِراعت، یہِ چھُ اوسمُت، سُہ چھُ خرچومُت۔ وۄنۍ گٔے مجبوٗر سوشل میڈیاہس کھسنس۔ ہر أکِس چھِ میٲنۍ یِہے گُزٲرِش کہِ اگر نہٕ پانس رۄپیہِ 10 آسن، صدقے جاریہ سمجھِتھ کٔرۍزیو یہِ ویڈیو تیوٗتاہ شیئر، أمِس بیٚنہِ ہٕنٛز یہِ مسلہٕ گژھِ حل گژھُن۔ أمِس بیٚنہِ چھُ از برونٛٹھ 2.5 ؤری أکِس بچس ٹرانسپلانٹ گوٚمُت۔ یہِ اوس مۄکلومُت۔ ہر أکِس چھِ میٲنۍ گُزٲرِش گُلِس گٔنٛڈِتھ، أمِس کٔرۍزیو بھرپوٗر مدد کرنٕچ کوٗشِش۔ بہٕ حظ چھَس کشمیٖرَس منٛز، مےٚ کٔرِو مدد، مےٚ کٔرِو ہیلپ۔ مےٚ حظ چھُ أکِس بَچَس کوٚرمُت ٹرانسپلانٹ۔ تَس حظ گٔے مےٚ وۄنۍ 2.5 ؤری ٹرانسپلانٹ کٔرمٕتِس۔ مےٚ کٔرِو حظ مدد۔ इस वीडियो को सदका जारिया समझकर शेयर। مےٚ کٔرِو مدد، راہہِ خۄدا، راہہِ خۄدا کٔرِو مےٚ مدد۔ میٲنِس أمِس بچہٕ سُنٛد جان بچٲیِو۔ أمِس حظ چھِ